أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وقال شر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد: أعوذ بالله من الشيطان الرجيم. إن الله لا يغير ما بقوم حتى يغيروا ما بأنفسهم. وقال الله تعالى: فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم. وقال النبي صلى الله عليه وسلم: يكون في آخر الزمان دجالون كذابون يأتونكم من الأحاديث بما لم تسمعوا أنتم ولا آباؤكم، فإياكم وإياهم، لا يضلونكم ولا يفتنونكم. أو كما قال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اغفر لنا ولوالدينا. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم اجعل القرآن العظيم ربيع قلوبنا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب. جہانس سُے کُنُے معبوٗدِ یکتا، جہانس سُے کُنُے معبوٗدِ یکتا۔ چھُ تس نِش سارنٕے ہُنٛد حال حٲلی، چھُ تس نِش سارنٕے ہُنٛد حال حٲلی۔ فرشتہٕ انبیاء محتاج تٔسی کُن، فرشتہٕ انبیاء محتاج تٔسی کُن، سراسر اولیاء بردر سوٲلی، سراسر اولیاء بردر سوٲلی۔ عبادت یِم کرن تس لا شریٖکس، عبادت یِم کرن تس لا شریٖکس، سۄ بدنی ٲسِتن یا آسہِ مٲلی، سۄ بدنی ٲسِتن یا آسہِ مٲلی۔ تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ عبادت یِم کرن از شرک خٲلی، عبادت یِم کرن از شرک خٲلی۔ حرام آمُت چھُ جنت مُشرِکن پٮ۪ٹھ۔ حرام آمُت چھُ جنت مُشرِکن پٮ۪ٹھ۔ سُہ مُشرِک ٲسِتن شہرِ جبلی، سُہ مُشرِک ٲسِتن شہرِ جبلی۔ جہانس سُے کُنُے معبوٗدِ یکتا، چھُ تٔسۍ نِش سارنٕے ہُنٛد حال حٲلی۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ ٲسِن بیش بہا درود و سلام، درود عظمت بر ذاتِ خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٲنٛسہِ تہِ اِنسانس چھُنہٕ مقدس محترم بناوان کانٛہہ سرزمین۔ کٲنٛسہِ اِنسانس چھُنہٕ مُقدس بناوان، محترم بناوان، معزز بناوان کانٛہہ سرزمین، بلکہِ چھُ آمُت، وَإِنَّمَا يُقَدِّسُ الْإِنسَانَ عَمَلُهُ۔ اِنسانس چھُ مُقدس بناوان، معزز بناوان، مُکرم بناوان، باوقار بناوان، باشعوٗر بناوان، سُہ گوٚو نیک عمل۔ پتہٕ یہِ کتھ قومس سۭتۍ آسہِ، پتہٕ أمِس کرام کیٛاہ آسہِ، پتہٕ أمِس ذات کیٛاہ آسہِ، پتہٕ أمِس رنگ کیُتھ آسہِ، لیکن اگر رٕژ عمل ٲسٕس، نیک عمل ٲسٕس، یِہوٚے عمل چھِ أمِس مُقدس بناوان رۄبہٕ سٕنٛدِ دربار۔ کیازِ قرآنِ مجید تہِ چھُ اَسہِ فرماوان، "ان اکرمکم عند اللہ اتقاکم۔" انسانس چھُ ضرورت پننِس پانس بار بار احتساب کرُن۔ حالاتو نِش چھِ أسۍ باخبر، حالاتو نِش چھِ أسۍ وٲقف۔ اتھ چھِ کٲشِر پٲٹھۍ ونان، ہلہِ تہِ شرٛاکھ تہٕ بلہِ تہِ شرٛاکھ۔ وۄنۍ گوٚو، کینٛہہ گۄناہ چھِ اَسہِ أتھۍ یِوان، کینٛہہ گۄناہ چھِ أسۍ عبادت کٔرِتھ زانان۔ بحیثیت مسلمان چھُ اَسہِ حق۔ بخاریس اندر چھُ حدیث مبارک، فرمووُکھ، "انصر اخاک ظالما او مظلوما۔" اسہِ آو وننہٕ، ظٲلمس تہِ کٔرِو مدد، مظلومس تہِ کٔرِو مدد۔ ییٚلہِ أسۍ یہِ مظلوم چھُ باسان، اتہِ چھُ اَسہِ پنُن پان أتھۍ یِوان۔ ییٚلہِ أسۍ یہِ مظلوم لفظ چھِ وٕچھان، اَسہِ چھُ اتہِ پنُن پانٕے یوت اتھِ یِوان۔ اسہِ آو وننہٕ، ظٲلمس تہِ کٔرِو مدد، مظلومس تہِ کٔرِو مدد۔ شخص آو، أمۍ کوٚر سوال، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حض، مظلوم چھِ أسۍ زانان، مظلومس مدد کرُن چھِ أسۍ زانان، لیکن أمِس ظٲلمس مدد کرُن کیٛاہ چھُ معنی؟ اَمی چھُس بہٕ ونان، گۄڈٕ گژھِ یہِ ظُلم اَسہِ أتھۍ یُن۔ ییٚلہِ أسۍ یہِ لفظِ ظُلم چھِ وٕچھان، اَمہِ ساتہٕ تہِ کٲشرِس أڑٕے ہن أتھۍ یِوان۔ حتیٰ کہ قرآنِ مجیدس اندر چھُ آمُت بیان کرنہٕ، "ان الشرک لظلم عظیم۔" بوٚڑ ظُلم ووٚن قرآنِ مجیدن، سُہ گوٚو شرک۔ یُس یہِ بوٚڑ ظُلم چھُ أسۍ کران، یہِ چھِ اکثر لُکھ عبادت زٲنِتھ کران۔ اَمہِ انسان پرچار کران، اتھ چھُ انسان تیٲری کران، امہِ خٲطرٕ چھُ انسان نیران ببانگہِ دۄہل، حتیٰ کہ چھُ یہِ ظُلمس اندر آسان۔ کیازِ قرآنِ مجیدن کوٚر بیان، اے لوٗکو، بوٚڑ ظُلم ہسا چھُ شرک۔ "ان الشرک لظلم عظیم۔" یہِ ظُلم چھِ أسۍ کران عبادت زٲنِتھ۔ یہِ ظُلم چھِ أسۍ کران وضو کٔرِتھ، تلاوت کٔرِتھ، ماہِ رمضان چہِ روزٕ تھٲوِتھ۔ اَسہِ چھُنہٕ یہِ گۄناہ باسان کینٛہہ۔ اور اَسہِ آو وننہٕ، تُہۍ کٔرِو أمِس ظٲلمس تہِ مدد۔ پرٛژھنہٕ آو، نہ حض، ظٲلمس کِتھ کٔنۍ کرو مدد؟ رسول اللہ صلی اللہ علیہ وسلمو فرموو، یہِ ظٲلم چھُ باخبر کرُن۔ اَمی آو بیٚیِس حدیث مبارکس اندر وننہٕ، اے میانیو اُمتیو، اگر تۄہہِ طاقت آسہِ یہِ ظُلم رُکاونُک، "فلیغیر بیدہ"، لوٗر کٔرِو استعمال، اَتھٕ کٔرِو استعمال، طاقتُک کٔرِو استعمال۔ اگر طاقت آسہِ رب العالمینن دیُتمُت، اگر صلٲحیت آسہِ ربن دِژمٕژ، فرمووُکھ، امہِ طاقتُک کٔرِو مظاہرٕ، امہِ طاقتہٕ سۭتۍ رُکٲیِو، اگر رب العالمینن دیُتمُت آسِوٕ۔ اگر نہٕ یہِ صلٲحیت ٲس، اگر نہٕ حالات موافق ٲسۍ، تیٚلہِ فرموو حدیث رسول صلی اللہ علیہ وسلم چھُ، تیٚلہِ فرمووُکھ، "فبلسانہ"، زبان کٔرِو استعمال، زبٲنۍ ؤنِو ظُلمس ظُلم، شرکس ؤنِو شرک، بدعتن ؤنِو بدعت، خرافاتن ؤنِو خرافات۔ کم از کم اگر تۄہہِ باسان چھُ حالات چھِنہٕ موٲفِق، اتھٕ ہٮ۪کو نہٕ استعمال گٔژھِتھ، طاقتُک ہٮ۪کو نہٕ مظٲہرٕ کٔرِتھ، تیٚلہِ فرمووُکھ، فبلسانہ، پننہِ زبٲنۍ ٲسۍزیو ونان۔ بحیثیت مسلمان چھُ اَسہِ حق۔ گۄڈَے چھُ فرمومُت رسول کریٖمن صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ قُربِ قیامت آسہِ، علم یی وٹنہٕ۔ صحابو کوٚر عرض، نہ حض، یہِ کیٛاہ گوٚو معنی؟ فرمووُکھ، عٲلمن ہُنٛد موت سپدِ واقع۔ ییٚلہِ عٲلمن ہُنٛد موت سپدِ واقع، نتیٖجہٕ نیرِ، خطبہٕ ہیرن پٮ۪ٹھ آسن پتہٕ مےٚ ہی کم علم۔ لُکھ چھِ مجبوٗر فتوا پرژھنس، پتہٕ مےٚ ہِوِس کم علمس۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، قیامتس قریب یِن عٲلم، عٲلمن ہُنٛد موت سپدِ واقع، اور امہِ پتہٕ آسن جٲہِل، یِمنٕے آسن لُکھ فتوا پرژھان۔ تِم آسن پانہٕ تہِ گُمراہ، تِم کرن لُکن تہِ گُمراہ۔ تُہۍ وٕچھِو، أسۍ کتہِ چھِ؟ تُہۍ وٕچھِو، خطبہٕ ہیٚرِ پٮ۪ٹھ کیٛاہ چھُ یِوان وننہٕ، ناو ہٮ۪نہٕ ورٲے۔ رسول اکرمن فرموو صلی اللہ علیہ وسلم، فرمووُکھ، اکھ وقت چھُ یِنہٕ وول، ییٚلہِ آسمان کنہِ وسن، لُکھ آسن انتظار کران بٲرشہِ ہُنٛد، بٲرِش نہٕ، اورٕ آسہِ عذاب نٲزِل گژھان۔ انسٲنیتس بگڑن شکلہٕ۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، زمین گژھِ ؤسۍ۔ صحابۃ الکبارو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ دور کر پیٚیہِ وٕچھُن؟ رسول اللہ صلی اللہ علیہ وسلمو فرموو جواب، فرمووُکھ، ییٚلہِ گٮ۪وَن واجنہِ عام آسن، ییٚلہِ گٮ۪وَن واجنہِ عام آسن، ییٚلہِ گٮ۪ونٕکۍ سامان عام گژھن۔ پانس چھُ احتساب کرُن، تنقید نہٕ، تعمیٖری پہلو۔ رسول اللہ صلی اللہ علیہ وسلمو فرموو، بہٕ آس مبعوث کرنہٕ، مےٚ آو حکم کرنہٕ، گٮ۪ونٕکۍ سامان پھٕٹراو حض یا رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ اگر مولوی صٲب خطبہٕ ہیٚرِ پٮ۪ٹھ کھسہِ، پتہٕ دپہِ، بہٕ ہسا چھُس قرآنِ مجید کِس آیس، ہُہ گوٚو، یہِ ہسا گٔے تھیوری تہٕ یہِ گوٚو پریکٹیکل۔ تیٚلہِ چھُ قرآنِ مجید کُنہِ ساتہٕ سورٕ سٕنٛز ذِکِر کران۔ قوم گوٚژھ نہٕ اوٚتتھس واتُن، مولوی صٲب، اَسہِ وَن حض سور کَتہِ چھُ، یہِ کَتہِ تھوٚوُتھ گٔنٛڈِتھ؟ خطبہٕ ہیٚر چھَنہٕ اَمہِ خٲطرٕ آسان کینٛہہ۔ خطبہٕ ہیٚر چھِ، یہِ ممبرِ رسول چھُ اَمہِ خٲطرٕ پننِس پانس اصلاح کرُن، لُکن اصلاحُک پیغام ونُن۔ یہِ چھَنہٕ فسادٕ خٲطرٕ، یہِ چھِ اصلاح خٲطرٕ۔ ییٚتہِ چھُ لُکن خٲر باوُن، ییٚتہِ چھُ دیٖن باوُن، ییٚتہِ چھُ رٕژر باوُن۔ اور رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، ظٲلِم ظُلمہٕ نِش رُکاوُن۔ اور فرمووُکھ، فبلسانہ، پننہِ زبٲنۍ، اگر نہٕ یہِ تہِ طاقت، خوف اوس، ہٮ۪کو نہٕ ؤنِتھ، صلٲحیت چھَنہٕ، فرمووُکھ، فبقلبہ، کم از کم گژھِ انسانس گۄناہس سۭتۍ چِڑ آسٕنۍ، گۄناہس سۭتۍ نفرت، گۄناہ گارس سۭتۍ چھَنہٕ نفرت کرٕنۍ، گۄناہس سۭتۍ۔ امہِ سۭتۍ چھُ أمِس احساس گژھان، ہے، مےٚ چھُ غلط گژھان کیٛاہ تام۔ گۄناہ گارس سۭتۍ نہٕ، گۄناہس سۭتۍ۔ امہِ سۭتۍ چھُ أمِس باسان، ہے، غلط چھُ گژھان۔ اور مسلمانو، حدیث مبارک چھُ بیان کوٚر حضرت رسول اکرمن صلی اللہ علیہ وسلم۔ یہِ چھُ بخاریس اندر حدیث مبارک۔ اللہ تعالیٰ بچٲیِن، اگر دُنیاہس اندر کٲنٛسہِ بے عزتی گژھِ، یتھ چھِ گُنجٲیش، معاف منٛگو، معٲفی منٛگو، نرمی کرو، لُکن کرو مودبانہ گُزٲرِش، ہے معاف کٔرِو، معٲفی دِیِو۔ لیکن اللہ تعالیٰ بچٲیِن تتہِ چہِ خجل خٲری نِش۔ اگر تتہِ خجل خار گوٚو، اگر تتہِ رسوا گوٚو، تتہِ ما چھُ اپیل کتہِ کرو؟ تتہِ ما چھُ موقعہٕ اپیل کرنس؟ رسول اللہ صلی اللہ علیہ وسلمو فرمو، اکھ شخص یی اننہٕ، أمِس یی تیوٗت عذاب کرنہٕ، اَہنٛدِ عذاب سۭتۍ گژھن جہنمی تہِ پریشان۔ اَہنٛدِ عذاب سۭتۍ گژھن جہنمی تہِ پریشان۔ فیجتمع اہل النار علیہ، جہنمی گژھن أنٛدۍ أنٛدۍ جمع۔ اما یہِ کٔمِس یہِ سزا یوٗت؟ اما یہِ کوٚت بدقسمت؟ أسۍ تہِ چھِ جہنمی، لیکن یِم جہنمی دپن أمِس، ہے، آیا تپٲرۍ، اسہِ أنِتھ سختی کرٛٮ۪کو سۭتۍ، چانہِ پریشٲنی سۭتۍ چھِ أسۍ زیادٕ پریشان گژھان۔ ییٚلہِ یِم جہنمی أمِس نزدیٖک گژھن، رسول اللہ صلی اللہ علیہ وسلم فرموو، یہِ آسہِ ییٚمہِ اُمتُک واز خان۔ یہِ آسہِ نہٕ عام کینٛہہ، یہِ آسہِ نہٕ مُقتدی کینٛہہ، یہِ آسہِ خطبہٕ ہیٚرِ پٮ۪ٹھ کھسن وول، یہِ آسہِ ممبرِ رسوٗلس پٮ۪ٹھ واز پرن وول۔ اے لُکھ أمِس نزدیٖک یِن، دَپن، ہے، یے سون واز خان، ہے، یے سانہِ مٔشیٖد ہُنٛد مُبلِغ، نہ حظ، یہِ اوس پننِس پانس محدث ونان، نہ حظ، یہِ اوس دپان، مےٚ ہیوٗ عٲلِم چھُنہٕ کٔشیٖرِ منٛز کٕہٕنۍ۔ یہِ آسہِ جہنمس منٛز، أمِس آسہِ ساروی کھۄتہٕ زیادٕ عذاب۔ یِم جہنمی گژھن أمِس، ہیو فلانیا، فستانیا، ژٕ اوسُکھ اسہِ وعظ و نصیحت کران، یہِ کیٛاہ گوٚوُے؟ یہِ دپٮ۪کھ، ہیو، بہٕ اوسُسو تۄہہِ نصیحت کران، وۄنۍ گوٚو پانس اوسُس نہٕ قبوٗل کران کینٛہہ۔ تُہۍ ٲسِو دپان نماز پٔرِو، سُلی ؤتھِو، تلاوت کٔرِو، باحیا بٔنِو، لیکن پانہٕ اوسُس نہٕ تہِ کران کینٛہہ۔ یہِ اوسُس بہٕ صرف لُکن ونان، یہِ اوسُس بہٕ عوامس ونان۔ اور مسلمانو، امی چھُ حدیث مبارک ناصر الدین البانی رحمت اللہ علیہ صحیحس اندر اونمُت۔ فرماوان، راوی چھُ عقبہ بن عامر رضی اللہ تعالیٰ عنہ۔ فرماوان، قال سمعت رسول الله يقول: هلاك أمتي في القطام واللبن۔ رسول اللہ صلی اللہ علیہ وسلمن فرمووُکھ، میانہِ اُمتٕچ ہلاکت، میٲنۍ اُمتی گژھن ہلاک۔ اُمتس بنہِ ہلاکتُک سبب تہٕ بٲعث زٕ چیٖز کٔرۍ بیان حضرت رسول کریم صلی اللہ علیہ وسلمن۔ یُس اورٕ یی نزدیٖک نزدیٖک بِہِو، موسم چھُنہٕ ٹھیٖک، نٮ۪برٕ چھُ شیٖن، گٔنۍ گٔنۍ بِہِو، پرواے چھُنہٕ کِہیٖنۍ، پٔتمٮ۪ن تہِ گژھِ سعادت۔ رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، مسلمانو، میانہِ اُمتٕچ ہلاکت، میٲنۍ اکثر اُمتی گژھن ہلاک، زیادٕ لُکھ واتن ہلاکت کِس دہانس پٮ۪ٹھ۔ سبب فرمو رسول کریم صلی اللہ علیہ وسلمن، فرمووُکھ، فی القطام واللبن۔ فرمووُکھ، ہلاکتُک سبب بنہِ اکھ کلام اللہ تہٕ بیٚیہِ فرموو دۄد رسول اللہ صلی اللہ علیہ وسلمن۔ میٲنۍ اکثر اُمتی گژھن ہلاک، لیکن سبب بنہِ قرآن مجید۔ مسلمانو، امہِ پتہٕ چھُ اتھ تشریح یِوان کرنہٕ۔ فرموو، قال یتعلمون القرآن، میٲنۍ اُمتی آسن قرآن پران، میٲنۍ اُمتی آسن تلاوت قرآن کران، لیکن قرآن مجیدس آسن معنی پنُن کران۔ قرآن مجیدٕچ آسن تلاوت کران، لیکن امہِ منٛز آسن تہِ کڑان یہِ پانس خٲطرٕ رُت آسٮ۪کھ گژھان۔ قرآن مجیدس آسن تہِ معنی کران، یہِ نہٕ مطلوب آسہِ عرش مجید کِس رب العالمینس، یہِ نہٕ معنی آسٮ۪تھ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی چھُ مسلمانو ییٚلہِ مسلہٕ آسہِ پٮ۪وان، قرآن مجید کران بیان، اہل علمن کُن ٲسۍزیو رجوع کران۔ پانے گژھِ نہٕ فتوا دیُن، پانے گژھِ نہٕ مفتی بنُن، پانے گژھِ نہٕ فٲصلہٕ دیُن۔ کٲنٛسہِ پرٛژھُے سوالے جواب پتہ آسہٕ نہٕ، لیکن عزت نفس چھُ یِوان پیش، أمِس چھُکھ سوالس جواب دِوان، نہ چھُ قرآن آسان تہٕ نہ چھُ آسان یہِ حدیث۔ فرمو رسول کریم صلی اللہ علیہ وسلمن، میٲنۍ اُمتی پرن قرآن، یِم آسن کران قرآنِ مجیدٕچ تلاوت، لیکن ییٚلہِ معنی آسنس کران، یہِ آسہِ نہٕ معنی مطلوب رب العالمینس، یہِ آسہِ نہٕ معنی مطلوب محمد رسول اللہ صلی اللہ علیہ وسلمس۔ گوٚو یہِ قرآن باز واتنایہِ یِمن ہلاکت کِس دہانس پٮ۪ٹھ۔ یتھ قرآنس نہٕ معنی آسہِ پتہ، یتھ قرآنس نہٕ مطلب آسہِ پتہ، وۄنۍ ییٚلہِ معنی کوٚرنس، وۄنۍ ییٚلہِ مطلب کوٚرنس، یہِ کوٚرنس پانس موافق، حالاتن موافق، برادری موافق، دوٚپُن، یہِ چھُ عزتُک معاملہٕ۔ ہے، یہِ نہ حظ دلیل۔ فرمووُکھ، أمِس انسانس واتنایہِ یِہوٚے کتاب ہلاکت کِس بٔٹھِس پٮ۪ٹھ۔ اور مسلمانو، امی ونن وول ونان، دپان، یہِ قرآن چھُ اَسہِ ہیٚچھناوان کٲشِر پٲٹھۍ۔ یہِ قرآن چھُ اَسہِ ہیٚچھناوان کٲشِر پٲٹھۍ۔ دپان، جوان وٕچھان چھِم حقیٖر نظرو، زِٹھیو بہٕ تھووُس غلاف کٔرِ کٔرِ۔ جوان وٕچھان چھِم حقیٖر نظرو، زِٹھیو بہٕ تھووُس غلاف کٔرِ کٔرِ۔ فریب دی دی پران لیڈر، کٕنان پیٖرے حرم خدایا۔ پروردگارا، قومس لوٚگُس کُنہِ ساتہٕ ضروٗرت، کُنہِ ساتہٕ کوٚر یہِ سیاست دانن برونٛٹھ کَنہِ استعمال۔ پروردگارا، کُنہِ ساتہٕ لوٚگُس ضروٗرت قسم کرنہٕ خٲطرٕ۔ پروردگارا، کُنہِ ساتہٕ لوٚگسکھ ضروٗرت، دوٚپُکھ، قرآن، اَسہِ چھے گرِ نکاح محفل، 5-10 منٹن چھُکھ اَسہِ ضروٗرت۔ ییٖتِس کالس مولوی صٲب کینٛہہ الفاظ تِمو نسخو منٛز پیش کرِ، اے رۄبا، پتہٕ چھِم چھُٹی کران رٮ۪تہٕ واد، پتہٕ چھِم ؤری وادٕ چھُٹی کران۔ رۄبا، یِمن چھُے تعزیت آسان، مےٚ چھِنہٕ جاے دِوان۔ رۄبا، یِمن چھُ مسلہٕ آسان، مےٚ چھِنہٕ پرٛژھان۔ پروردگارا، اگر ضروٗرت لوٚگ ہٮ۪س کُنہِ ساتہٕ، اگر قسم کرنٕچ پیٚیَکھ ضروٗرت، اگر کٲنٛسہِ مال ہڑپ کرنٕچ پیٚیَس ضروٗرت، اگر کٲنٛسہِ ظُلم کرنٕچ پیٚیَس ضروٗرت، پروردگارا، تمہِ ساتہٕ چھُ اتھ قرآنس برونٛہہ کُن انان۔ یہِ قرآنِ مجید گوٚژھ نہٕ اَسہِ پگاہ محشر کِس میدانس اندر مقدم دٲیِر کرُن۔ اور مسلمانو تی ونان، دپان، جوان چھِ وٕچھان حقیٖر نظرو، جوانن چھُس نہٕ چِکاری کھسان، تہٕ دپان، یہِ کیٛاہ کِتاب چھِ؟ اتہِ کیٛاہ ہیٚچھو؟ اتہِ کیٛاہ پیٚیہِ پلہِ؟ اسہِ گژھِ انگریزی تگُن۔ امہِ قرآنِ مجید منٛز کیٛاہ درٛاو؟ نعوذ باللہ۔ پروردگارا، یہِ چھُ جوانن ہُنٛد حال۔ پروردگارا، فریب دی دی چھِم لیڈر پران۔ پروردگارا، پیرو تہِ وُچھُم نہٕ پتھ برونٛٹھ کینٛہہ۔ پروردگارا، یِمو کُنُس سستہٕ، یِمو دِتِم پھٔتِلہٕ، یِمو بنٲوِم تٲویٖز، یِمن دِتُس لُکو چٮ۪نہٕ خٲطرٕ، یِمو دِتُس لُکو گنٛڈٕ خٲطرٕ۔ پروردگارا، پرٛٮ۪تھ سایڈٕ چھِم لُکھ ظُلم کران۔ یہِ چھُ قرآنِ مجیدٕچ فیاد، یہِ چھُ قرآنِ مجیدٕچ فریاد۔ امہِ پتہٕ ونن وول ونان، دپان، وٕچھان پھِرِ پھِرِ بہٕ لوٗسمُت چھُس، امام کرِ نا رفاقتا کانٛہہ۔ وٕچھان پھِرِ پھِرِ بہٕ لوٗسمُت چھُس، امام کرِ نا رفاقتا کانٛہہ۔ شوٗبان اوسُس یِمن بہٕ شیرے، تِمن بہٕ زیرے قدم خدایا۔ پروردگارا، بہٕ گوٚژھُس شوٗبُن کتہِ؟ بہٕ گوٚژھُس پارلیمنٹس منٛز شوٗبُن، اسمبلی منٛز گٔژھ میٲنۍ کتھ شوٗبٕنۍ، تعزیتس منٛز گوٚژھُس بہٕ نکھٕ وسُن، خاندرس منٛز گوٚژھُس بہٕ نکھٕ وسُن، تتہِ گٔژھ میٲنۍ کتھ چلٕنۍ۔ پروردگارا، تتہِ برادری، پروردگارا، پارلیمنٹس منٛز برادری، اسمبلی منٛز برابر برادری۔ پروردگارا، مسجدو منٛز تہِ کوٚڑہس نٮ۪بر۔ دوٚپُکھ، اگر مسجد منٛز قرآن کرو لاگو، نعوذ باللہ، چھُ اختلاف، امہِ سۭتۍ چھُ فساد گژھان۔ قرآنِ مجیدس دپان، وۄنۍ ژٕ روز وۄنۍ مسجد منٛز تہِ نٮ۪بر، گامہٕ منٛز تہِ نٮ۪بر، محلہٕ منٛز تہِ نٮ۪بر، تعزیت منٛز تہِ نٮ۪بر، خاندرٕ منٛز تہِ نٮ۪بر۔ پروردگارا، بہٕ شوٗبہٕ ہا ہر کُنہِ جایہِ تھزرس، مقام، مرتب قرآنِ مجیدس، لیکن اسہِ کوٚڑ یہِ قرآنِ مجید، أسۍ چھِنہٕ اتھ لول بران، أسۍ چھِنہٕ اتھ سۭتۍ محبت کران، اسہِ تھوٚو محدوٗد یہِ صرف تلاوت خٲطرٕ، اور اسہِ چھُنہٕ سُہ امیُک حق نکھٕ ہٮ۪کان وٲلِتھ یُس قرآنِ مجیدُک تقاضہٕ چھُ۔ اور امی قرآنِ مجید ونان، دپان، فحش رسالن تہٕ ننگہٕ شکلو بٔرِتھ کتابن چھُ موٚت مسلمان۔ فحش رسالن تہٕ ننگہٕ شکلو بٔرِتھ کتابن چھُ موٚت مسلمان۔ مگر چھُ زیوِ پٮ۪ٹھ مذاق خٲطرٕ ہٮ۪وان میٲنی قسم خدایا۔ دُکاندارن تہِ تھوو وانس منٛز۔ کمہِ خٲطرٕ؟ قسم ہٮ۪نہٕ خٲطرٕ۔ اور گرِ تھوو اَسہِ گِلاف کٔرٕس، ٲریل أنِس، مُشکہٕ تُج تھووُس، لیکن کمہِ خٲطرٕ؟ اگر ہمسایس اوس کُنہِ ساتہٕ دھوکہٕ دیُن، نعوذ باللہ۔ قرآنِ مجید دپان، بہٕ اوسُس نہٕ امہِ خٲطرٕ، بہٕ اوسُس پرنہٕ خٲطرٕ، بہٕ اوسُس عملہِ خٲطرٕ، بہٕ اوسُس تلاوت خٲطرٕ، لیکن تہِ کوٚرہم نہٕ۔ امہِ پتہٕ چھُ قرآن کتھ ونان، امہِ پتہٕ چھُ قرآن ژےٚ تہٕ مےٚ کتھ ونان، ژےٚ تہٕ مےٚ فکرِ تاران، ژےٚ تہٕ مےٚ حٮ۪س دِوان قرآنِ مجید۔ لاسٹس کتھ دپان؟ دپان، تہِ کوٚر نہٕ پردیو، یہِ کوٚر مےٚ پننیو، نماز پٔرۍ پٔرۍ تہٕ روزٕ دٔرۍ دٔرۍ۔ تہِ کوٚر نہٕ پردیو، یہِ کوٚر مےٚ پننیو، نماز پٔرۍ پٔرۍ تہٕ روزٕ دٔرۍ دٔرۍ۔ رچھان وچھس منٛز أزیُک مسلمان سیکولر ازمٕکۍ صنم خدایا۔ پروردگارا، مےٚ چھُنہٕ گِلہٕ وۄپرن ہُنٛد کینٛہہ، مےٚ چھُ گِلہٕ پننٮ۪ن ہُنٛد، یِمو بہٕ گرِ اوسُس تھوٚومُت، یِم مےٚ تلاوت ٲسۍ کران، یِم مےٚ سۭتۍ محبت کران۔ پروردگارا، مےٚ چھُ گِلہٕ تِہُنٛدُے۔ یعنی قرآنِ مجید چھُ گِلہٕ کران پننٮ۪ن پرن والٮ۪ن، تلاوت کرن والٮ۪ن، دپان، مےٚ پٔرِتھ چھِ تہِ کران، یہِ نہٕ تِمن کرُن اوس۔ مےٚ پٔرِتھ چھُ یِمن حیا راوان۔ مےٚ پٔرِتھ چھُ یِمن، اسہِ ونیاو حدیثس اندر، حضرت رسول کریمن صلی اللہ علیہ وسلم فرمایکھ، میانیو اُمتیو، اذا لم تستحی فاصنع ما شئت۔ ییٚلہِ قوم بے حیا چھُ بنان، پتہٕ چھُنہٕ تِمن گۄناہ گۄناہ باسان کینٛہہ۔ تُہۍ وٕچھِو قومٕچ حالت کیٛاہ چھِ۔ اسہِ چھُنہٕ وۄنۍ گۄناہ گۄناہ باسان کینٛہہ۔ اسہِ چھُنہٕ وۄنۍ گۄناہ گۄناہ باسان کینٛہہ۔ اور یہِ قرآنِ مجید، امِچ قدر، امیُک محبت، امیُک حق، یہِ وول نکھٕ پٔزۍ پٲٹھۍ صحابۃ الکبارو رضوان اللہ تعالیٰ علیہم اجمعین۔ یہِ توٚگ تِمن یہِ حق نکھٕ والُن، یہِ توٚگ اسلافن یہِ حق سمجھُن۔ مسلمانو، ییٚلہِ خلقِ قرآنُک مسلہٕ گوٚو، یعنی بادشاہن دوٚپ، قرآنِ مجید چھُنہٕ کلام اللہ، یہِ چھُ مخلوق سُنٛد کلام۔ اور امہِ ساتہٕ اوس موجود حضرت امام احمد بن حنبل رحمۃ اللہ علیہ۔ بعضے یِمن امامن أڑۍ تنقید کران، پانس نہٕ صلٲحیتھٕے۔ اگر پننہِ بیبہِ مُشُک وٕچھو، أسۍ چھِنہٕ بیٚیِس بِہِنۍ لایق تہِ نزدیٖک۔ پتہٕ چھِ أسی تنقید کران، پتہٕ چھِ أسی پنٕنۍ زبان کھولان یِمن امامن خلاف۔ حضرت امام احمد بن حنبل رحمۃ اللہ علیہ، ییٚلہِ خلقِ قرآنُک مسلہٕ گوٚو، ہے، قرآن چھا مخلوق کِنہٕ کلام اللہ؟ احمد بن حنبل رحمۃ اللہ علیہ، أمۍ دوٚپ، قرآن چھُ کلام اللہ، یہِ چھُ رۄب سُنٛد کلام۔ اچھول کیو مسلمانو، تلا وٕچھِو پنٕنۍ زندگی۔ بیٚیہِ سایڈٕ وٕچھِو حضرت امام احمد بن حنبل رحمۃ اللہ علیہ۔ اسہِ چھِ معموٗلی آفر یِوان توٚملس ژور ترٛکھ۔ أسۍ چھِ دپان، اسلامس ژٕ نیر سانہِ گرِ نٮ۪بر۔ اسہِ چھِ معموٗلی آفر یِوان، أسۍ چھِ ظہر تہِ ترٛاوان، أسۍ چھِ جمعہ تہِ ترٛاوان، أسۍ چھِ پیشن تہِ ترٛاوان۔ أسۍ چھِ دُنیٲوی یِم سیاست دان آباد کران، یِہُنٛد مُقدر چمکاوان۔ یتھ قومس چھِ اصلاح کرنٕچ ضروٗرت، یتھ قومس چھِ احتساب کرنٕچ ضروٗرت۔ فرمو رسول کریمن صلی اللہ علیہ وسلمن، اے میانہِ اُمتیو، دِلہِ مُبارک چھُم یژھان امامت چہِ جایہِ تھاوہن بدل کانٛہہ کھڑا، پانہٕ نیرہا نٮ۪بر، پانہٕ دِمہا نظر، یِم لُکھ غٲر حٲضِر لبکھ، یِم نہٕ جمعہ پرنہٕ خٲطرٕ حٲضِر گژھان، تِمن زالیٛا مکان ہٮ۪تھ، عیال ہٮ۪تھ محمد رسول اللہ۔ اگر پٔتمِس جمعہس نظر ترٲیِو، ییٚمۍ قومن کٔر جمعہس تہِ رۄخصت، ییٚمۍ کٔر ظہرس تہِ رۄخصت، ییٚمۍ کوٚر عصرس تہِ رۄخصت، ییٚمۍ کوٚر مغربس تہِ رۄخصت۔ یِمو دوٚپ، "وَلہٕ پگاہ پرو جمعہ، وۄنۍ چھُ أزۍ ضروٗری پرُن۔" یِمو دیُت پنُن پان وفادار پیش کٔرِتھ سیاست دانن برونٛہہ کن، لیکن بے وفا دیُتُکھ پان پیش کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو مسلمان بایو، ییٚلہِ محشرُک میدان آسہِ، ییٚلہِ محشر کِس میدانس اندر آسہِ، ییٚلہِ سٲنۍ نامہ اعمال یِن تھولنہٕ، ییٚلہِ سانٮ۪ن عملن وزن یی کرنہٕ، کھڑا آسہِ محمد عربی صلی اللہ علیہ وسلم، یہِ آسہِ پننٮ۪ن اُمتین رٹان پننہِ جولی اندر۔ مےٚ ؤنِو، تمہِ ساتہٕ کیٛاہ آسہِ حال؟ ییٚلہِ وننہٕ یی، یہِ حض چھُ چون اُمتی، أمۍ حض ترٛووُے جمعہ تہِ، أمۍ حض ترٛووُے نمازِ ظہر تہِ، أمۍ حض کٔرٕے عصرس تہِ چھُٹی، یا رسول اللہ۔ اتھ برعکس آسہِ بیٚیہِ سایڈٕ سۄ موج کھڑا، مسلمانو، سۄ موج آسہِ کھڑا، یۄس انصٲرۍ موج ٲس، یۄس انصٲرۍ موج ٲس۔ ییٚلہِ اعلان گوٚو، کٔمۍ تام ؤنۍ یہِ خبر، ہے، شہیٖد آو کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ موج چھِ دوران، دپان، یہِ ٲس عمر رسیٖد موج، یہِ ٲس نوتوان تہٕ کمزور موج، یہِ چھِ دوران اُحدٕ کِس مٲدانس کُن۔ یہِ موج چھِ پکان اُحدٕ کِس مٲدانس کُن۔ اورٕ چھِ مسلمان پکان جمٲژ در، اورٕ آیہِ مسلمان جماعت کِس صوٗرتس اندر۔ أمِس ماجہِ کٔرٕکھ سلام، دوٚپُکھ، یہِ چھِ دکھٕ زد موج، أمِس ماجہِ چھُ وٕنہِ وٕنہِ زخم آمُت تہٕ سلام کٔرِتھ۔ موجی، کوٚت چھکھ پکان؟ دوٚپنکھ، بہٕ چھَس پکان اُحدٕ کِس مٲدانس کُن۔ فرمویس، موجہِ، ولہٕ بوز خبر، ژےٚ اوسُے جوان نیٚچوٗ تہٕ سُہ گوٚوُے شہیٖد۔ أمۍ بُڈٕ ماجہِ دوٚپ، "انا للہ و انا الیہ راجعون۔" امہِ پتہٕ آیہِ مسلمانن ہٕنٛز بیٛاکھ جماعت، یِمو دوٚپ، أمِس ماجہِ چھُ تازٕ زخم، موجہِ، ژےٚ اوسُے خاندار تہٕ سُہ گوٚوُے شہیٖد۔ بُڈٕ ماجہِ دوٚپ، "انا للہ و انا الیہ راجعون۔" امہِ پتہٕ آیہِ بیٛاکھ جماعت تہٕ یِمو تہِ کٔر سلام، دوٚپُکھ، أمِس ماجہِ چھُ تازٕ زخم آمُت، موجہِ، ژےٚ اوسُے بوے، سُہ تہِ گوٚوُے شہیٖد۔ اے انصٲرۍ موج، بوے اوسُے، نیٚچوٗ اوسُے، خاندار اوسُے، تِم گٔیی ترٛٮ۪نوَے اُحدٕ کِس مٲدانس اندر شہیٖد۔ تلہ کٔرِو پننِس پانس احتساب، تلہ وٕچھِو أسۍ کۭتیاہ چھِ اسلامس وفادار، تلہ وٕچھِو اَسہِ کوٗتاہ چھُ اسلام ٹوٹھ، تلہ أسۍ وٕچھو کوٗتاہ چھُ ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ انصٲرۍ موج چھِ یِمن مسلمانن ہُنٛد یہِ جواب بوزان، یہِ چھَنہٕ پنٕنۍ قدم ہٹاوان، یہِ چھِ أکسٕے جایہِ قرار کٔرِتھ، یہِ چھِ أکسٕے جایہِ ٹھٔہرِتھ۔ ییٚلہِ مسلمانو یہِ کیفیت وٕچھ، یِم گٔے أمِس نزدیٖک، موجہِ، نیر کر تیٲری، نیٚچی سٕنٛز لاش واتی، نیر کر تیٲری، خاندار سٕنٛز لاش واتی، نیر کر تیٲری، بٲے سٕنٛز لاش واتی۔ یہِ موج لٔجِکھ وننہِ، تو مےٚ یہِ خبر ونن والیو، بہٕ نا چھَس امہِ موٗجوٗب آمٕژ، بہٕ نا چھَس امہِ موٗجوٗب اُحدٕ کِس مٲدانس کُن پکان، بہٕ نا چھَس امہِ موٗجوٗب ییٚتھس ٹھٔہرِتھ، بہٕ ہا چھَس ٹھٔہرِتھ امہِ موٗجوٗب، مےٚ ہا بوٗز شہیٖد آو کرنہٕ محمد رسول اللہ۔ بہٕ ہا چھَس پرٛاران رسول کریٖم صلی اللہ علیہ وسلمس۔ بہٕ ہا چھَس اَمی آمٕژ۔ مےٚ ہا بوٗز یِتھ کٔنۍ خبر، بہٕ کٔرٕس اَمی چیٖزن پریشان۔ بہٕ موج چھَس بے قرار۔ مےٚ ہا روو سکوٗن ییٚلہِ مےٚ بوٗز پننِس گرس اندر شہیٖد آو کرنہٕ میانہِ دِلُک قرار، میانٮ۪ن چشمن ہُنٛد شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھَس اَمی پکان اُحدس کُن۔ یِمو لوٚگُس وننہِ، اے موجہِ، سُہ چھُ صحیح سالم، زخمی گوٚو، زخمی گوٚو حضرت رسول کریم صلی اللہ علیہ وسلم۔ یُس تُہۍ آز یہِ اسلام چھِو وٕچھان، یہِ چھُ ونُن سہل، لیکن امہِ خٲطرٕ چھِ قربٲنی پیٚمٕژ دِنۍ مسلمانن، پیغمبر اسلام صلی اللہ علیہ وسلمس۔ موجہِ، شہیٖد آو نہٕ کرنہٕ، زخمی گوٚو، بلکہِ چھُ رٮ۪وایتن اندر آمُت، زخم آیہِ رسول کریم صلی اللہ علیہ وسلمس، تیٖتۍ زخم آیس، ٹریٹمنٹ کوٚرُس پننہِ کورِ حضرت فاطمۃ الزہرا رضی اللہ تعالیٰ عنہان۔ دوا دیُتُن، ٹاٹھ اوٚنُن، ٹاٹھ یِہوٚے زولُن، اتھ یُس سوٗر اوس بنان، یِہوٚے ترٛووُن زخمِ مبارکن رسول کریم صلی اللہ علیہ وسلم۔ اے بُڈٕ موجہِ، بظٲہر جسمہٕ کِنۍ کمزور، لیکن ایمان مضبوط۔ أسۍ چھِ جسمہٕ کِنۍ طاقتور، حُلیہِ کِنۍ طاقتور، لیکن ایمان چھُ کمزور۔ أسۍ چھِ ایمانس سودا کران، تِم ٲسۍ مکانس سودا کران، تِم ٲسۍ وطنس سودا کران، لیکن ایمانس ٲسۍ نہٕ سودا کران۔ اور مسلمانو، یہِ بُڈٕ موج لٔج یِمن وننہِ، بہٕ چھَس نہٕ امہِ موٗجوٗب آمٕژ۔ یہِ انصٲرۍ موج لٔج یِمن وننہِ، بہٕ چھَس امہِ موٗجوٗب آمٕژ، بہٕ وٕچھان محمد عربی صلی اللہ علیہ وسلم۔ فرموس کہِ پکان چھُ، نیر واپس وۄنۍ، پکان چھُ، ژٕ کرکھ ملاقات۔ دوٚپنکھ، نہ، مےٚ یی ہا سکوٗن، مےٚ یی ہا قرار، مےٚ یی ہا اطمینان، مےٚ ژَلہِ ہن ہم تہٕ غم، مےٚ گژھِ ہا پریشٲنی دوٗر، مےٚ میلہِ ہا یِمن زخمن مرہم۔ ییٚلہِ بُڈٕ موج وٕچھِ ہا پننِس رسول اکرم صلی اللہ علیہ وسلم، أمۍ بُڈٕ ماجہِ ترٛٲو نظرا رویہِ مبارکس کُن، یتھ ونان حفیظ جالندری۔ دوٚپُن، لٔج وننہِ، نہ شوہر کا، نہ بیٹے کا، نہ بھائی کا خیال آیا، رسول اللہ کیسے ہے، یہی لب پہ سوال آیا۔ امام احمد بن حنبل رحمۃ اللہ علیہ، ییٚلہِ خلقِ قرآنُک مسلہٕ گوٚو، ییٚلہِ خلقِ قرآنُک مسلہٕ گوٚو، أمۍ دوٚپُکھ، قرآن چھُ کلام اللہ۔ بادشاہی وقتن کوٚر اعلان، یہِ کٔرِہُن گرفتار۔ یہِ آو گرفتار کرنہٕ، أمِس آیہِ ہتھ گڑِ گنڈنہٕ، یہِ آو ہتھ گڑٮ۪ن منٛز جکڑنہٕ۔ اور امام احمد بن حنبل رحمۃ اللہ علیہ، أمِس یِوان مار پیٖٹ کرنہٕ۔ رٮ۪وایتن اندر آمُت، أمِس آو تیوٗت لاینہٕ، اگر طاقتور ۂسِس تہِ ییٖتۍ کوڑٕ لایہِ ہاو، سُہ تہِ گژھِ ہا ہلاک۔ مسلمان چھُ پننِس ایمانس صرف توٚملس دہو ترٛکو خٲطرٕ سودا کران۔ امام احمد بن حنبل رحمۃ اللہ علیہ آیہِ تیٖتۍ کوڑٕ لاینہٕ، رٮ۪وایتن اندر چھُ آمُت، اگر طاقتور ۂسِس یِم کوڑٕ یِہن لاینہٕ، سُہ تہِ گژھِ ہا ہلاک۔ امام احمد بن حنبل رحمۃ اللہ علیہ چھُ ہتھ گڑٮ۪ن اندر جکڑِتھ۔ أمِس آو بادشاہی وقت، یہِ لوٚگُس وننہِ، یا احمد قل هذه الکلمة۔ اے امام احمد بن حنبل رحمۃ اللہ علیہ، ژٕ ون صرف قرآن مجید چھُ مخلوق۔ ژٕ ون صرف قرآن مجید چھُ مخلوق۔ اکھ کھولے یِم ہتھ گڑِ پانے، بیٚیہِ وأوتيك وأوتيك۔ کٲشِر پٲٹھۍ گوٚو، مال متاع سۭتۍ کرتھ مالا مال۔ ژےٚ آسی گٲڑۍ کھسنہٕ خٲطرٕ، ژےٚ دِمے بہٕ بنگلہٕ، ژےٚ دِمے بہٕ مال متاع، ژےٚ دِمے بہٕ دُنیٲوی عزت و احترام۔ اے امام احمد بن حنبل رحمۃ اللہ علیہ، ژےٚ چھُے صرف یہِ ونُن، یہِ قرآن مجید چھُنہٕ کلام اللہ، یہِ چھُ مخلوق سُنٛد کلام۔ کٔرِو پننِس ایمانس احتساب، پتہٕ وٕچھِو امام احمد بن حنبل رحمۃ اللہ علیہ سُنٛد ایمان۔ تُہۍ وٕچھِو، أسۍ کتھ پٮ۪ٹھ چھِ بے ایمان گژھان؟ أسۍ کِتھ کٔنۍ چھِ پننِس ایمانس سودا کران؟ اور مقصد کیٛاہ چھُ آسان؟ دُنیا۔ معمولی آفر، بعضے اکھ لیٹرین پوینٹ، بعضے اکھ باتھ روم، بعضے لۄکُٹ ڈسٹ بن، ایمانس سودا۔ لیکن امام احمد بن حنبل رحمۃ اللہ علیہ، أمِس چھُ یِوان وننہٕ، اے احمد بن حنبل رحمۃ اللہ علیہ، اگر ژٕ یُتُے ونکھ پننہِ زبٲنۍ، قرآن مجید چھُنہٕ کلام اللہ، یہِ چھُ مخلوق سُنٛد کلام۔ بادشاہ لوٚگُس وننہِ، اکھ ترٛاوے پانے ہتھ گڑِ یلہٕ، بیٚیہِ کرٕ دُنیٲوی عزت سۭتۍ مالا مال۔ امام احمد بن حنبل رحمۃ اللہ علیہن بوٗزُس، یہِ لوٚگُس واپس وننہِ، اے وقتہٕ کِس زِٹھیا، هاتوا آيةً أو حديثا۔ مےٚ چھُنہٕ دُنیٲوی مال متاع ضروٗرت۔ مےٚ یُس مسلہٕ ووٚن، مےٚ کر مطمئن قرآنِ مجید چہِ دلیل سۭتۍ یا حدیثِ رسول چہِ دلیل سۭتۍ۔ مےٚ چھُنہٕ دُنیٲوی مال متاع ضروٗرت، مےٚ چھُنہٕ دُنیٲوی عزت ضروٗرت۔ عزت دِنہٕ وول چھُ رب العالمین، رزق دِنہٕ وول چھُ رب العالمین۔ لیکن یُس بہٕ مسلہٕ ژےٚ یورٕ چھُسی ونان، اگر ژےٚ دلیل چھے قرآنِ مجید سۭتۍ، اگر ژےٚ دلیل چھے حدیثِ رسول سۭتۍ صلی اللہ علیہ وسلم، تہٕ بہٕ گژھٕ مطمئن۔ بادشاہ کیٛاہ ہیٚکہِ ہا دِتھ دلیل؟ نتیجہٕ درٛاو، امام احمد بن حنبل رحمۃ اللہ علیہس، أمِس چھُ مار پیٖٹ گژھان، زدٕ کوف یِوان کرنہٕ، یہِ چھُ یِوان زخمی کرنہٕ۔ اَتہِ اوس عٲلمہ اکھ، کیٛازِ عٲلمن تہِ چھِ ضروٗرت، مولوین تہِ چھِ ضروٗرت۔ مولوی صٲبو، پرٛژھوٕ رب العالمین، یِن عوام کٔرِہُن گمراہ، یِن عوامس تہِ ؤنِو پننہِ مفاد خٲطرٕ، یِنہٕ پنُن نفس آسِوٕ پیش یِوان، یِنہٕ پنُن عزت آسِوٕ پیش یِوان، پتہٕ ٲسِو عوامس سۄ کتھ ونان یۄس نہٕ قرآنس اندر آسہِ، یۄس نہٕ حدیثس اندر آسہِ۔ امام احمد بن حنبل رحمۃ اللہ علیہس، أمِس ووٚن أکۍ مولوی صٲبن، أکۍ نفس پرست مولوی صٲبن أکۍ، مولوی صٲب، امام صٲب، تَس ژٕ کیٛازِ چھُکھ پنُن پان ہلاک کران؟ اہن حظ، یہِ کُس بوٚڑ مسلہٕ چھُ؟ نہ حظ، أمِس وَن، یہِ چھُ مخلوق، یہِ چھُنہٕ کلام اللہ۔ اہن حظ، رۄبے دپان، مہ کٔرِو پنُن پان ہلاک۔ ییٚلہِ یہِ بوٗز امام احمد بن حنبل رحمۃ اللہ علیہ، أمِس مولوی صٲبُن، أمِس نفس پرست مولوی صٲبُن، ییٚمِس پنُن عزت ٹوٹھ، ییٚمِس پنُن نفس ٹوٹھ، یُس پننہِ مفاد خٲطرٕ لُکن گمراہ کران۔ أمۍ مولوی صٲبن ووٚن امام احمد بن حنبل رحمۃ اللہ علیہس، ژٕ کیٛازِ چھُکھ پنُن پان ہلاک کران؟ اہن حظ، وۄنۍ کُس مسلہٕ چھُ یہِ؟ نہ حظ، رۄبے چھُے ونان، بہٕ کتہِ چھُس یہِ پنُن ونان؟ رۄب چھُے ونان، مہ کر پنُن پان ہلاک۔ ییٚلہِ أمۍ مولوی صٲبن کتھ ؤنۍ امام احمد بن حنبل رحمۃ اللہ علیہس، أمۍ دوٚپُس، اخرج وانظر ای شیء وراء الباب۔ مولوی صٲبا، مےٚ ونن والیا، تلہ نٮ۪بر کُن دِ نظر، تلہ نٮ۪بر کُن دِ نظر، ژٕ وٕچھ نٮ۪برٕ کیٛاہ منظر تہٕ ماحول چھُ۔ ییٚلہِ یہِ مولوی صٲب نٮ۪بر درٛاو، أمۍ وٕچھ لُکھ جمع، أمۍ وٕچھ قلم کار جمع، أمۍ وٕچھ محدث جمع، أمۍ وٕچھ مفکر جمع، أمۍ وٕچھ اخبٲری نمایندٕ جمع، أمۍ وٕچھ بٔڑ جماعت نٮ۪برٕ کن کاغذ تہٕ قلم ہٮ۪تھ۔ یہِ لوٚگ یِمن وننہِ، تُہۍ کیٛاہ کران ییٚتہِ تھس؟ تُہۍ کٔمِس پرٛاران؟ یِم لٔگِس بیک زبان وننہِ، ننظر ما یجیب به احمد۔ أسۍ چھِ پرٛاران امام احمد بن حنبل رحمۃ اللہ علیہ۔ أسۍ چھِ پرٛاران تٔمِس، سُہ کیٛاہ فتوا دِیہِ قرآنِ مجیدس متعلق۔ سُہ ونہِ یہِ چھُ مخلوق کِنہٕ یہِ چھُ کلام اللہ۔ أسۍ کرہاو امام احمد بن حنبل سٕنٛدۍ یِم الفاظ قلم بند۔ أسۍ لُکھ چھِ تمی خٲطرٕ جمع، فنکتبہ، أسۍ وٕچھو یہِ کیٛاہ ونہِ پننہِ زبٲنۍ قرآنس متعلق، یہِ چھا مخلوق، یہِ چھا کلام اللہ۔ ییٚلہِ سرکٲرۍ مولوین یہِ حال وُچھ، یہِ آو واپس۔ دوٚپنس، امام صٲب، نٮ۪برٕ کَنہِ چھِ واریاہ لُکھ جمع، تِم چھِ کاکد ہٮ۪تھ، قلم ہٮ۪تھ پرٛاران۔ مولوی چھِ کُنہِ ساتہٕ حُجت بنان۔ ییٚلہِ مولوی صٲب تہِ پیشن ترٛایہِ، ییٚلہِ مولوی صٲب تہِ دِگر ترٛایہِ، ییٚلہِ مولوی صٲب تہِ جمعہ ترٛایہِ، ییٚلہِ مولوی صٲب تہِ جماعت ترٛایہِ، لُکھ چھِ دپان، شاید چھُ یہِ دیٖن۔ مولوی صٲب تہِ کیٛازِ اوس تیٚلہِ؟ اہن، جمعہ بانگے گٔے، مولوی صٲب ٲسۍ وُچھ دربٕدر تِمن سۭتۍ، سُہ تہِ اوس نعرٕ دِوان، سُہ تہِ اوس تٔتھۍ پریشٲنی اندر، شاید چھُنہٕ یہِ گۄناہ۔ بعضے چھُ مولوی سٕنٛز کانٛہہ کٲم بنان حُجت قومس اندر۔ مولوین پزِ احتیاط کرُن۔ مولویو، جواب چھُ دیُن رۄبہٕ سٕنٛدِس دربارس اندر۔ امام احمد بن حنبل رحمۃ اللہ علیہ چھُ أمِس وقتہٕ کِس مولویس پرژھان، نفس پرست مولویس پرژھان، کیٛاہ دلیل؟ امام صٲب، نٮ۪برٕ کَنہِ چھِ لُکھ جمع، تِم چھِ پرٛاران چٲنِس فتوہس، تِم چھِ پرٛاران چٲنِس کلامس، ژٕ کیٛاہ وَنکھ قرآنِ مجیدس متعلق؟ یہِ چھا مخلوق؟ یہِ چھا کلام اللہ؟ امام احمد بن حنبل رحمۃ اللہ علیہ لوٚگُس وننہِ، تیٚلہِ بوز میٲنۍ کتھ، انا اعزل هؤلاء كلهم، بہٕ کتہِ کرٕ برداشت یِم لُکھ کرکھ گمراہ؟ بہٕ کتہِ کرکھ یِم لُکھ گمراہ؟ امام احمد بن حنبل چھُس فرماوان، اقتل نفسی، میون مرُن چھُ سہل، مےٚ کٔرِن قتل، یہِ چھُ سہل، لیکن یہِ عوامس دی نہٕ گمراہ گژھنہٕ۔ حضرت امام احمد بن حنبل رحمۃ اللہ علیہ، یعنی میون قتل گژھُن چھُ سہل، میون مرُن چھُ سہل۔ امام احمد بن حنبل کرِ پنُن مرُن برداشت، پنُن قتل گژھُن برداشت، لیکن یہِ چھُ عوام نٮ۪بر کَن چھُ منتظر، یِمن کرِ نہٕ گمراہ حضرت امام احمد بن حنبل رحمۃ اللہ تعالیٰ علیہ۔ یِہوٚے تحریٖک چھُ، یِہوٚے پروگرام چھُ۔ أتھۍ اندر چھِ کامیٲبی، أتھۍ اندر چھِ کامرٲنی۔ رب العالمینس منٛگو، رب العالمین بوزنہٕ پتہٕ عمل کرنُک توفیق۔ اگر رب العالمینن زندگی تھٲو، نٔیِس جمعہس پٮ۪ٹھ ونو، یُس اتھ بیٛاکھ چیٖز چھُ، تتھ پٮ۪ٹھ کرو انشاءاللہ نٔیِس جمعہس اندر کتھ۔